دوٚپمَس، "گژھ ژھایی ماجہِ ہٕنٛز گژھٕنۍ، پَتہٕ چھا موج بَنان؟ سۄ موج کَتہِ چھِ یِوان؟" تَلہٕ بہٕ وَنو تۄہہِ دُنیٲیی مِثال وَنو تۄہہِ۔ کٲنٛسہِ چھُ لَگان، کٲنٛسہِ چھُ لوٚگمُت، کٲنٛسہِ چھُ دَب لوٚگمُت، کٲنٛسہِ چھُ دَب لَگان۔ أمِس چھُ بہر صوٗرت یہِ حکیٖم یا یہِ ڈاکٹر وَنان، "ژےٚ چھُے ریسٹ۔" اگر تۄہہِ یہِ سمجھ، یہِ جملہٕ یِیو، تیٚلہِ چھُنہٕ مےٚ زیادٕ وَننٕچ ضروٗرت کینٛہہ۔ ژےٚ چھُے ریسٹ، تھوٚد ؤتھۍ زٮ۪ن زیادٕ، حرکت کٔرۍ زٮ۪ن کینٛہہ۔ صُبحن چھِ أسۍ پتہٕ یَپٲرۍ نیران، یِہُنٛد چھِ أسۍ کانٛہہ وٕچھان، "ہے، ژےٚ کیٛاہ دٔلیٖل؟ ژےٚ کیٛاہ أچھَن پھۄکھ؟" یورٕ چھِ وَنان، "ژےٚ چھے نا پَے؟ أمِس چھُ ماجہِ لوٚگمُت یا أمِس چھُ بیٚنہِ دَب لوٚگمُت۔ سۄ کَتہِ چھِ ہٮ۪کان پننہِ جایہِ تھوٚد ؤتھِتھ؟" چھُوا بوزان؟ سۄ چھَنہٕ ہٮ۪کان تھوٚد ؤتھِتھ کینٛہہ۔ دٔلیٖل کیٛاہ چھِ؟ سۄ لوٚگ دَب۔ سۄ چھَنہٕ ہٮ۪کان دٔرِتھٕے۔ وۄنۍ کیٛاہ چھُ؟ أسۍ حظ چھِ راتَس روزان ہُشارَے۔ دٔلیٖل کیٛاہ گوٚو؟ اَسہِ حظ پٮ۪وان تٔمِس راتَس، اَکھ چھُس روزان ڈَکھِ۔ پَتہٕ ییٚلہِ تٔمِس آرام ہٮ۪وان یُن، پَتہٕ یِوان بیٛاکھ۔ چھُوا بوزان؟ مگر یہِ گٔے دُنیہٕچ مِثال۔ مگر امام زمان چھُ فرمٲیش کران، دَپان، وۄنۍ ییٚمِس سٕنٛزِ بٔلۍ دٮ۪دِ پہلو پھُٹرِتھ آسہِ، یۄس نہٕ بِہِتھ آسہِ دَران کینٛہہ۔ خبر کَتہِ چھُ؟ نہ، نہ، اگر ییٚتہِ چھُ وَدَن باغ دِیِو، اگر ییٚتہِ چھُ وَدَن باغ ہیٚکِو دِتھ۔ کیٛازِ کٔمِس ماجہِ چھُ وَدُن؟ تٔمِس ماجہِ چھُ وَدُن۔ نہ، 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 نہ۔ اگر نٔر چھِ پھُٹرِتھ، تام ؤنِو، یہِ موج کِژھ چھِ اَسہِ وَتھ ہاوان؟ یہِ موج کِژھ چھِ اَسہِ وَتھ ہاوان؟ اگر نٔر چھِ پھُٹرِتھ، اگر نَرِ چھِ پھُٹرِتھ، اگر نَرِ چھِ پھُٹرِتھ، اگر یہِ بانٛگَر چھِ پھُٹرِتھ، ہے، یہِ آسہِ نا قنوٗت پَران؟ ہے، یہِ آسہِ نا نٮ۪مازِ وِزِ قنوٗت پَران؟ ہے، اَمہِ وِزِ آسہِ نا دَگ کران جناب فاطمہ زہرا؟ ہے، أمِس آسہِ نا دَگ کران عزادارانِ سید شہدا؟ یہِ سنگ دِلٕے تہِ کۭتیاہ؟ 18 ؤرِش کوٗر، 18 ؤرِش کوٗر، ییٚمِس، اللہ اکبر، ییٚمِس 18 ؤرِش کورِ پرٛٮ۪تھ کانٛہہ، اللہ اکبر، أمۍ سُنٛد موے کیٛاہ آسان؟ أمۍ سُنٛد مو آسان سیاہ۔ آز تام چھُوا بوٗزمُت 18 ؤرِش کورِ ہُنٛد مو چھُ سفید گوٚمُت؟ سُہ گوٚو فاطمہ زہرا ظُلمو سۭتۍ۔ سُہ گوٚو فاطمہ زہرا ماگنہِ دۄکھٕ سۭتۍ۔ سُہ گوٚو فاطمہ زہرا تَمہِ نارٕ سۭتۍ، یُس سُہ دروازٕ نارٕ لوگُن فاطمہ زہرا۔ ہے، ووٚن بہٕ وَنہٕ، لَگہٕ بہٕ بَلاے۔ وۄنۍ چھُسا پَران، بہٕ یے وَنان چھُس۔ بہٕ چھُس تۄہہِ اِشارٕ دِوان۔ نہ، نہ، نہ۔ اَمہِ سۭتۍ گوٚو، اَمہِ سۭتۍ بُڈرے، اَمہِ سۭتۍ بُڈے۔ یِمن جوانن وَن، یِمن کیٛاہ کرن؟ یِم عزیٖز یِم آمٕتۍ چھِ، کیٛازِ یِم چھِ آمٕتۍ پننہِ بادشاہ بایہِ وَدنہِ، یِمن کیٛاہ کرن؟ حضرت فاطمہ زہرا سُہ لوٚگ نہٕ، اگر أمِس دروازٕ آو زالنہٕ، أمِس لوٚگ نہٕ یہِ۔ ہے، لوٚگ فاطمہ زہرا تَمہِ ساتہٕ، کَمہِ ساتہٕ؟ مےٚ چھُ یقیٖن امام حسینس پٮ۪ٹھ، مےٚ چھُ یقیٖن امام حسینس پٮ۪ٹھ، کانٛہہ روزِ نہٕ وَدان۔ ہے ملائک، جبرائیل اوس سلام کران، "السلام علیک یا صدیقہ طاہرہ۔" جناب فاطمہ زہرا چھِ پٔزۍ یٲر، مگر ییٚلہِ تَتھ ظُلمہٕ دربارس منٛز اِستادٕ گٔیہِ، جناب فاطمہ زہرا چھِ نا وَنان یِمن، "ہے، بہٕ چھَس نا رسوٗلِ خۄداے سٕنٛز کوٗر، ہے، مےٚ باسہِ نا پیغمبر پنُن بابہٕ۔" ہے، العیاذ باللہ، خاکم بدہن، چھا کٲنٛسہِ تۄہہِ منٛز طاقت سُہ بوزِ یہِ؟ بہٕ چھُس دَپان، خۄدا دِیٖنو، خۄدا دِیٖنو برداشت، خۄدا دِیٖنو برداشت۔ ییٚلہِ اَتھ ظُلمہٕ دربارس منٛز تٔمۍ لعیٖنن ووٚن، لعیٖن ابن لعیٖنن ووٚن، لعیٖن ابن لعیٖنن ووٚن، تٔمۍ لعیٖن ابن لعیٖنن ووٚنُس، کیٛاہ ووٚنُس؟ دوٚپنَس، یا زہرا، نعوذ باللہ، ژٕ چھَکھ اَپُز یٲر، ژٕ چھَکھ اَپُز یٲر، اللہ اکبر۔ فاطمہ زہرا پھُٹ کمر یہِ بوٗزِتھ۔ دوٚپنَکھ، ہے، اَسہِ نا چھُنہٕ سۄ سانہِ دار نا چھُنہٕ زانٛہہ درٛامٕژ۔ ہے، عزادارانِ سید۔ سبحان اللہ۔ بس، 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 یِم اکھ زٕ بند أسۍ کرو، أسۍ کرو دعا۔ مےٚ چھُنہٕ باسان اَمہِ زیادٕ وَنہِ کانٛہہ۔ وۄنۍ کرٕ ہا بہٕ عرض۔ جناب زہرا چھُ پہلو پھُٹرِتھ۔ اگر لرِ آسہِ پھیران، ٲٹھ تہِ کرِ نا۔ اگر لرِ آسہِ پھیران، وٲٹھ تہِ کرِ نا۔ ابو الحسن، یا امیر المومنین، یا امیر المومنین، مےٚ چھے دگ، مےٚ چھے دگ، مگر کرٕ کیٛاہ، بَڑٕ چھَس نہٕ ہٮ۪کان وٲرِتھ کینٛہہ۔ یا زہرا، ودان کیٛازِ چھَکھ، ودان بَڑٕ کیٛازِ چھَکھ نہٕ ہٮ۪کان وٲرِتھ؟ دوٚپنَس، مےٚ دیُتُکھ نہٕ بابَس۔ وُنہِ، یِمن چھُ پتہٕ دۄہ راتھ وَدُن، اللہ اکبر۔ پتہٕ کیٛاہ کران؟ یِوان گرٕ، یِوان باونہِ قبرِ۔ ہے، تُہۍ ہا بوٗزِو۔ وَدان۔ تُہۍ ہا بوٗزِو بس۔ مےٚ دیٖزیو نظر بس، یُس تۄہہِ عادت چھُ۔ ہے، مےٚ دیٖزیو تِتھَے پٲٹھۍ، کٔرۍزیو لیٚلہِ یِتھ پٲٹھۍ تۄہہِ عادت چھُ۔ آ وَدان چھَکھ لَد گٲمٕژ پوٗرٕ لٔجیا۔ پیغمبر مالنیو أمِس کوٗر۔ تو اَکہِ گٔے بیمار باب سٕنٛز جگر۔ تو اَکہِ گٔے بیمار باب سٕنٛز جگر۔ آزاد بدو یہِ سپدیو۔ تو اَکہِ گٔے بیمار پیغمبر سٕنٛز جگر۔ یہِ سپدیو۔ دٔچھو فاطمہ زہرا۔ دٔچھو فاطمہ زہرا۔ مےٚ دیٖزیو لوٚت لوٚت یہِ مِصرٕ وَننہٕ۔ آ، مےٚ چھُ قسم حضرت زہرا۔ یِمو ووت نا، تِمو ووت۔ یِمن عزادٲری ٲس نا کرٕنۍ، تِمو کٔر۔ آ، یِمن روٗز کرنٕے، تِم کرن یتھ بنٛدس۔ بہٕ پرٕ یہِ لوٚت لوٚت یہِ مِصرٕ۔ ییٚلہِ اَسہِ چھُنہ، اَسہِ چھُ سانٮ۪ن گرن منٛز ماجٮ۪ن بیٚنٮ۪ن کُنہِ قٕسمُک کانٛہہ تکلیٖف آسان، یِم چھِ اکھ أکِس باوان۔ مگر تُہۍ وٕچھو فاطمہ زہرا، اکھ دود اوسُس سُہ، یُس نہٕ أمۍ بوو کٲنٛسہِ۔ أمۍ تھوٚو سُہ پانسٕے ہۄرٕ حِصے۔ دوٚپُن، نہ، یہِ للُن، یہِ دود للُن، یہِ وَنہٕ بہٕ پنٛنِس بابس تٔتی، یہِ وَنہٕ نہٕ بہٕ دُنیاہَس منٛز کٲنٛسہِ۔ أدری چھا فاطمہ زہرا سٕنٛز، مےٚ دیٖزیو وَننہٕ، مےٚ یوٗت گژھِ تیوٗت گژھِ۔ گٔیہِ، مےٚ دیٖزیو وَننہٕ۔ گٔیہِ تِژھ ہاے اللہ، کورِ موج لوٚت لوٚت۔ گٔے لاعلاج کورِ موج لوٚت لوٚت۔ صبر کٔرِو۔ اتھ کیٛاہ ونان؟ اتھ کیٛاہ ونان فاطمہ زہرا؟ یاد چھُو نا وۄنۍ؟ تُلِو نرِ حضرت زہرا سٕنٛدِ ناوٕ۔ دپان پانو بٕے پانہٕ مرٕ ہا۔ بِہِو پتھر، بِہِو پتھر، بس، بِہِو پتھر، بِہِو پتھر، بِہِو پتھر، بِہِو پتھر۔ مےٚ چھُ یِمن، بِہِو پتھر، بِہِو پتھر، بِہِو پتھر، زون دوٚپ، بِہِو۔ تُہۍ بِہِو پتھر، یِم زٕ پتھر۔ بٕے پانہٕ مرٕ ہا۔ بِہِو پتھر۔ تسلی دِمو یِمن، تۄہہِ دِمو۔ آے شُرٮ۪ن پننٮ۪ن شام گژھن۔ بدر والیو، بدر والیو، بدر والیو، بدر والیو، بلاے لگو۔ بٕے پانہٕ مرٕ ہا۔ بِہِو پتھر۔ یِم زٕ بنٛد کٔرۍزیو لوٚت لوٚت بنٛد۔ یہِ دِمو تسلی بہٕ دۄکھٕ لَتہٕ۔ وٕچھِو، بٕے پانہٕ مرٕ ہا تہٕ کورِ ما گژھٕ کربلا۔ وٕچھ کۭژاہ فِکر روٗزٕس۔ کۭژاہ فِکر روٗزٕس جناب فاطمہ زہرا۔ تۄہہِ چھُو بوٗزمُت، یوٚتام ییٚلہِ پالو پھُٹُس نا، نٔر پھُٹُس نا، امیر المومنین فرماوان، یوٚتام دُنیاہَس منٛز زِندٕ ٲس، توٚتام چھِ کٔرٕن اَکے اَتھٕ کٲم، دۄیو اَتھو کَرن نہٕ کٲم کینٛہہ۔ مگر تۄہہِ وَنہٕ ہا بہٕ، تۄہہِ دوستدارَن وَنہٕ ہا بہٕ، تۄہہِ دوستدارَن وَنہٕ ہا بہٕ۔ کیٛاہ؟ ییٚلہِ امام حسین نالہٕ مٔتۍ روٚٹُن، تَمہِ وِزِ ما کٔڑٕن اَکٕے نٔر، تَمہِ وِزِ کَڑٮ۪ن دۄنوَے نَرِ نٮ۪بر۔ گویا ووٚن دوٚپنَس، لٔجیا بوے، لٔجیا بوے۔ مےٚ چھُ وٕنکہِ پٮ۪ٹھَے فِکر، مےٚ چھُ وٕنکہِ پٮ۪ٹھَے فِکر۔ میانہِ حسین بھایی گژھِ پرٛٮ۪تھ جایہِ سۭتۍ۔ پرٛٮ۪تھ کُنہِ جایہِ آسہِ مےٚ سۭتۍ، میانہِ گوٚبُر، میانہِ لولہٕ گوٚبُر، بس۔ شاید آیہِ تَوَے۔ ییٚلہِ اَتھ نالہٕ مٔتۍ روٚٹُن نا امام حسین، اُمید چھم انشاءاللہ تۄہہِ ووتوٕ سٮ۪ٹھاہ بَلاے۔ تُہۍ ہیٚیِو آرام۔ اَمہِ وِزِ کوٚر نالہٕ۔ یہِ کُس وَنہِ؟ پتہٕ کوٚر امیر المومنینن آلو، حسین آو نہٕ نہ، یا حسین یی نہٕ، بابہٕ کَرٮ۪س آلو، یی نہٕ نہ۔ تٔمۍ ووٚن یِتھ پٲٹھۍ، دوٚپنَس، بابا، یہِ چھَنہ دٮ۪د؟ یہِ چھَنہ دٮ۪د میٛٲنۍ؟ اہن حسین میٛانہِ، یہِ چھےٚ دٮ۪د چٲنی۔ دوٚپنَس، یہِ ژھانٛڈِ مےٚ اورَے، یہِ کَرِ مےٚ اورَے آلو۔ اَمہِ برونٛہہ کہِ بہٕ گژھٕ یورٕ، یہِ ژھانٛڈِ مےٚ اورَے۔ اَدٕ امام حسین اوس وُنہِ یورٕ نیرنَے، وُنہِ اوس باب سُنٛد حُکُم بجا اَننَے زِ حضرت زہران کَرِ دۄنوَے توبہٕ۔ کوٚرنَس اِشارٕ، دوٚپنَس، وَلہٕ حسین۔ مگر حسین مےٚ، اللہ، وَنان کہِ کینٛہہ ووٚن، أتی ترٛاو۔ وۄنۍ شاید ما ووٚنُس فاطمہ زہرا، دوٚپنَس، گوٚبرا، آز کوٚرُے آلو یَتَتھ مےٚ، پگاہ قتل گاہ کٔرۍزٮ۪م آلو ژٕ۔ کیٛازِ؟ کیٛازِ؟ مےٚ چھُ بابن ووٚنمُت، ژےٚ آسی بدنس پارٕ پارٕ گوٚمُت۔ چٲنِس بدنس آسہِ پارٕ پارٕ گوٚمُت۔ چٲنِس بدنس آسہِ پارٕ پارٕ گوٚمُت۔ 1950 زخمہٕ ییٚلہِ جناب زہرا اتھ بدنس وُچھ آیہِ۔ گۄڈٕ کیٛاہ؟ اَتہِ سرٕے۔ وۄنۍ ما چھُ ساران تہِ؟ وۄنۍ چھِ ساران اَتھن۔ اَتہِ نہٕ گُلی۔ بس۔ کٲنٛسہِ کٲنٛسہِ مہاجر۔ تہٕ بس، یِم زٕ مِثال۔ کیٛاہ ووٚن جناب فاطمہ زہرا؟ تُہۍ نا ؤنۍزیو۔ مےٚ چھُ اُمید انشاءاللہ سٮ۪ٹھاہ بوٚڑ۔ امام حسینس دیُت اَمہِ بدنہٕ پٮ۪ٹھٕ آلو کٔرِتھ۔ کیٛاہ ووٚنُس؟ یہِ ووٚنُس نہٕ سارٕ کَتہِ چھی؟ نہ۔ دوٚپنس، حسین میانیو، یِم گُلۍ بٔڑۍ بابن شفیع أنِیو۔ تِمے گُلۍ ژےٚ آز ژھیٚنِیو۔ یِم گُلۍ بٔڑۍ بابن شفیع أنِیو۔ چھُم زِ بس، بس، بس۔ مےٚ اوس نہٕ کران ییٚمِس سۭتۍ۔ کیٛازِ ہورٕ اوس بُزرگ اکھ، ہورٕ اوس بُزرگ اکھ۔ یہِ سَنہِ تٔتھۍ بخُدا۔ یا سۄ نظر کرِ۔ أسۍ چھِ اکثر بیشتر وَنان، تُہۍ بِہِو کَتھ۔ أمِس آسہِ کانٛہہ یاد پیوٚمُت، نہ، یہِ چھُ ہیٚرِ، یہِ چھُ ہیٚرِ، دادا اِمام ہیٚرِ آسان۔ جناب زہرا ما آسٮ۪س یِتھ پٲٹھۍ ووٚنمُت، تُہۍ ؤنِو، کیٛاہ ووٚن؟ آ حسین میٛانیو، بیٚنہِ زینب شام لٔجیو۔